السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، امید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ آز کرو أسۍ اکھ نوٚو سبق شروٗع۔ اَمیُک عنوان چھُ وۄلُر۔ صفہٕ نمبر 58 پٮ۪ٹھ چھُ یہِ۔ تُہۍ کھوٗلِو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 58 تہٕ أسۍ پرو یہِ سبق۔ وۄلُر چھُ اکھ جھیٖل اکھ، اکھ لیک اکھ، یہِ چھُ نارتھ کشمیٖرس منٛز۔ ایشیا چھُ کنٹِنٮ۪نٹُک ناو، براعظم چھُ یہِ۔ سَر گوٚو بوٚڑ کانٛہہ ناگ یا دوٗر تام سۄ جاے یَتھ منٛز آبٕے آب آسہِ۔ زیُس گوٚو کھۄڈ۔ باڈو، باڈو گوٚو کانٛہہ کاڈ یا سٮ۪ٹھاہ کھجر تہٕ زیچھر زٔمیٖن۔ آثار، آثار گٔے نِشان۔ زُو زٮ۪تھ گوٚو طاقت یا زِندگٲنی۔ چوٚرُس گوٚو ژورو اَندو یا ژُکُنجل۔ وۄلُر چھُ ایشیاہُک ساروٕے کھۄتہٕ بوٚڑ سَر۔ یہِ چھُ سرینگرٕ کِس شُمال مشرقس منٛز اَلہٕ پَلہٕ 45 کِلومیٖٹر دوٗر۔ یُس زَن کہِ جھیٖلہِ وۄلُر چھُ، یہِ چھُ ایشیاہُک ساروٕے کھۄتہٕ بوٚڑ لیک تہٕ سرینگرٕ کِس شُمال مشرقس منٛز چھُ یہِ واقع تہٕ اَلہٕ پَلہٕ چھُ یہِ اَتہِ پٮ۪ٹھ 45 کِلومیٖٹر دوٗر۔ وۄلر سَر چھُ وۄرمُلۍ ضلعہٕ کٮ۪ن سوپور، بنڈٕپوٗر تہٕ سۄنہٕ وٲرۍ تحصیٖلن منٛز منٛزس یِوان۔ یہِ چھُ ضلع بارہمولاہَس منٛز واقع، یَتھ اَسہِ زَن کہِ سوپور چھُ یا بانڈی پورہ چھُ یا سۄنہٕ وار چھُ، یِمن منٛز چھُ یہِ واقع۔ وۄلرَس شُمال مغرب طرفہٕ چھِ سوپور تحصیٖلٕکۍ، شُمال مشرق پاسہٕ بنڈٕپوٗرِ تحصیٖلٕکۍ تہٕ جنوٗب طرفہٕ سۄنہٕ وٲرۍ تحصیٖلٕکۍ واریاہ گام آباد۔ زَن کہِ وۄلُر چھُ، اَمہِ کِس شُمال مغرب طرفہٕ چھِ سوپور تحصیٖلٕکۍ گام آباد، شُمال مشرق پاسہٕ چھِس بنڈٕپورِکۍ واریاہ گام آباد تہٕ جنوٗب طرفہٕ چھِس سۄنہٕ وارٕکۍ واریاہ گام آباد۔ وۄلرَس شُمالہٕ پاسہٕ چھےٚ اکھ لۄکٕٹ پہٲڑی، یَتھ کرٛالہٕ سنٛگر وَنان چھِ۔ یُس زَن کہِ وۄلُر چھُ، اَتھ چھُ شُمال کہِ طرفہٕ اکھ لۄکٕٹ اکھ پہٲڑی اکھ، تَمیُک ناو چھُ کرٛالہٕ سنٛگر۔ اَتھ سنٛگرِ پٮ۪ٹھ چھےٚ حضرت بابا شکوٗر الدیٖن ریشی رحمتہ اللہ علیہ سٕنٛز زِیارت۔ یُس زَن کہِ یہِ پہٲڑی چھِ، یَتھ کرٛالہٕ سنٛگر چھِ وَنان، اَتھ پٮ۪ٹھ چھُ اکھ زِیارت اکھ، سۄ چھِ حضرت بابا شکوٗر الدیٖن ریشی رحمتہ اللہ علیہ سٕنٛز۔ رٮ۪تہٕ کالَس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بُکہٕ چھُ آسان، اَمیُک باڈو چھُ اَلہٕ پَلہٕ 15 کِلومیٖٹر چوٚرُس آسان۔ تہٕ یُس ییٚمہِ ساتہٕ رٮ۪تہٕ کالَس منٛز چھُ وۄلرَس آب آسان فُل، تہٕ پَتہٕ چھُ اَمیُک باڈو، یعنی کہِ اَمیُک یہِ آب چھُ آسان تقریٖباً 15 کِلومیٖٹر ژۄپٲرۍ۔ دَپان، اَزٕ برٛونٛہہ اَلہٕ پَلہٕ 4500 ؤری اوس نہٕ وۄلرُک نیب نِشانَے۔ اَتھ جایہِ چھُ سنٛدمت نٔگٕر نٲوۍ اکھ خوٗبصوٗرت شہر آباد اوسمُت۔ اَلہٕ پَلہٕ 4000 ؤری برٛونٛہہ چھُنہٕ اوسمُت وۄلُر موٗجوٗد کینٛہہ۔ اَتِنَس چھُ اوسمُت سنٛدمت نٔگٕر نٲوۍ اکھ خوٗبصوٗرت شہر، اکھ سِٹی اکھ آباد۔ تَتھ چھُ ناو سنٛدمت نٔگٕر۔ ییٚتہِ پانڈو رازن ہٕنٛز رازدٲنۍ ٲس، یِم زَن کہِ پانڈو بادشاہ ٲسۍ، پانڈو رازٕ ٲسۍ، یہِ ٲس تِہٕنٛز کیپِٹل۔ اَمہِ شہرُک ییٚتہِ پٔتِم رازٕ اوس راجا سندر سین، یُس زَن کہِ لاسٹُک یِہُنٛد کِنٛگ اوس، بادشاہ اوس، تٔمِس اوس ناو راجا سندر سین۔ تٲریٖخ دان چھِ لیکھان زِ سندر سین اوس سٮ۪ٹھاہ عٲش پرست بادشاہ۔ تٔمۍ سٕنٛدِ شہرٕکۍ سٲری لوٗکھ ٲسۍ خۄدا مٔشرِتھ عٲش پرستی تہٕ ییٚچھِ کامٮ۪ن کُن لٔگۍمٕتۍ۔ تہٕ یِم زَن کہِ أمۍ سٕنٛدِس اَتھ حکوٗمتَس منٛز لُکھ روزان ٲسۍ، تِم تہِ ٲسۍ عٲش پرست، تِمَن اوس خۄداے گوٚمُت مٔشتھٕے، تِم ٲسۍ لٔگۍمٕتۍ عٲش پرستی کُن، تِم ٲسۍ لٔگۍمٕتۍ غلط کامٮ۪ن کُن۔ أتھۍ دوران اوس اَتہِ کرٛالہٕ زٲژ ہُنٛد اکھ نیک بُزرگ، یَس ننٛدٕ گُپت ناو اوس۔ تہٕ پَتہٕ چھُ اَتہِ اکھ بُزرگ اکھ اوسمُت، یُس زَن کہِ نیک چھُ اوسمُت، سُہ چھُ اوسمُت کرٛال، تٔمۍ سٕنٛز کاسٹ، تہٕ تٔمِس چھُ اوسمُت ناو ننٛد گُپت۔ ننٛد گُپت اوس یِمن بدکار لوٗکن نیک بننٕچ داے دِوان روزان۔ یُس زَن کہِ ننٛد گُپت اوس، یہِ اوس یِمن پنٕنۍ کِنۍ دَپان، یِم ییٚچھِ کامہِ ترٛٲیتو، نیک کامٮ۪ن کُن لٔگۍتو۔ مگر لوٗکھ ڈٔلۍ نہٕ پننہِ ہَنہِ، مگر لوٗکھ ٲسۍ نہٕ مانان کینٛہہ۔ تِم ٲسۍ ننٛد گُپتَس ریٚژھِ تُلان۔ تِم ٲسۍ أمِس وَنان، "ہے، ژےٚ کیٛاہ لوگُتھ ییٚتہِ نوٚوُے تماشا؟" سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکٕے أکِس کوہہِ تھٔنٛگِس پٮ۪ٹھ۔ أمِس آو جَڈ، یہِ ژوٚل اَتہِ تہٕ یہِ کھوٚت أتنٕے یَتھ بالہٕ تھٔنٛگِس پٮ۪ٹھ۔ أمۍ سٕے ننٛد گُپت نٲوۍ کرٛالہٕ سٕنٛدۍ کِنۍ پیوٚو اَتھ کوہَس کرٛالہٕ سنٛگر ناو۔ تہٕ یُس زَن کہِ یہِ پہاڑ یَتھ پٮ۪ٹھ یہِ کھوٚت، اَتھ پہاڑَس تھوٚوُکھ پَتہٕ أمۍ سٕے ننٛد گُپت کرٛال اوس یہِ، تَتھ تھوٚوُکھ ناو کرٛالہٕ سنٛگر، ییٚتہِ بابا شکوٗر الدیٖن ریشی رحمتہ اللہ علیہ سٕنٛز زیارت چھےٚ۔ کمٕے کال گٔژھِتھ آو سنٛدمت نگرس تیُتھ خطرناک بُنیُل زِ سورُے شہر بنیو اکھ زیُس۔ پتہٕ گوٚو کینٛہہ کال، ییٚلہِ نہٕ یِمو یِم ویٚچھِ کامہِ ترٛایہِ، یِم غلط کامہِ ترٛایہِ، یِمن آو بُنیُل تہٕ یہِ سورُے یُس زَن کہِ یہِ شہر چھُ، یہِ گوٚو بُنلہِ سۭتۍ ختم تہٕ اَتھ بنیو اکھ کھۄڈ اکھ، اکھ زیُس اکھ۔ اَتھ جایہِ وُزیو تیُتھ آب زِ علاقُک علاقہٕ گوٚو سہلاب بُزۍ۔ اَتھ کھۄڈَس گوٚو آب تَلہٕ وُزِتھ، تَتھ سٲرسٕے علاقَس آو سہلاب تہٕ یہِ گوٚو أتھۍ تَل۔ سارے زُو زٲژ گٔے ختم، بستی گٔے غٲب تہٕ أتھۍ جایہِ بنیو وۄلُر۔ اَمہِ سہلاب سۭتۍ گٔے تمام یِم زَن کہِ اَتہِ زُو زٲژ اوٚتامَتھ موٗجوٗد آسہٕ، تِم سارے گٔے ختم۔ یۄس بستی ٲس، سۄ گٔے أتھۍ تَل غٲب تہٕ أتھۍ بنیو پَتہٕ یہِ جھیٖل، یَتھ زَن کہِ ناو چھُ وۄلُر۔ یَتھ گۄڈٕ گۄڈٕ مہاپدم سر ٲسۍ وَنان، تہٕ گۄڈٕ اوس اَتھ وۄلرَس ناو مہاپدم سر۔ وۄلر علاقَس منٛز سُمبلَس تہٕ مرکُنڈلَس درمیان چھےٚ از تہِ مہاپدم نٲوۍ اکھ گُنٛڈ آباد، یَتھ زیادٕ پَہن دان فصل وۄپدان چھُ۔ یُس زَن یہِ وۄلُر علاقہٕ چھُ، اَتہِ چھُ سُمبل تہٕ مرکُنڈل، یِمن درمیان چھُ اکھ علاقہٕ اکھ، یَتھ زَن کہِ وَنان چھِ مہاپدم۔ گُنٛڈ اکھ چھُ یہِ، اکھ گُنٛڈ اکھ، تَتھ چھُ ناو مہاپدم۔ اَتھ یُس زَن کہِ گُنٛڈ چھُ، اَتھ چھُ واریاہ دانہِ فصل وۄپدان۔ وۄلرَس منٛز باغ چھُ اکھ سٮ۪ٹھاہ بوٚڑ ناگ وُزان۔ یُس زَن کہِ وۄلُر چھُ، اَتھ چھُ منٛزٕ اکھ بوٚڑ اکھ ناگ اکھ، یَتھ از تہِ سٮ۪ٹھاہ زورٕ سان آبہٕ بُبُر وۄتلان چھِ۔ یُس زَن کہِ وۄلُر چھُ، اَتھ منٛز زَن کہِ ناگ چھُ، اَتھ چھِ دَپان بَڑٕ سٮ۪ٹھاہ زورٕ سان از تہِ آب وۄتلان، آبہٕ بُبُر کھسان۔ اَتھ چھِ بَڑٕ ناگ وَنان، یُس زَن کہِ ناگ چھُ، اَتھ چھِ وَنان بَڑٕ ناگ۔ دَپان بَڑٕ ناگَس چھِ مٔنٛزۍ مٔنٛزۍ تِتھۍ خطرناک آبہٕ لَمبَکھ نیران زِ اوٚڑ کِلوٗمیٖٹر دوٗرِ پٮ۪ٹھ چھِ ناوِ پھاٹناوان۔ دَپان منٛزٕ چھِ اَتھ تِتھۍ آبہٕ لَمبَکھ نیران کہِ اگر اوٚڑ کِلوٗمیٖٹر دوٗر کانٛہہ ناو آسہِ، تَتھ تہِ چھُ سُہ پھاٹناوان۔ تہٕ از پَرو أسۍ یوٚتامَتھ، اُمید چھِ کہِ یوٚتام آسہِ تۄہہِ سَمٕجھ آمُت اِنشاء اللہ۔ تہٕ پَگاہ سَمکھو أسۍ اَتہِ پٮ۪ٹھ برونٛٹھ کُن، کَرو أسۍ کَمپٕلیٖٹ۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔